یا اللہ۔ یوٚتام صحیح اصلی۔ یوٚتام صحیح اصلی۔ سٲری ہٮ۪مو ووٚن وازو، یک آواز چھِ ترٛاوُن کلب کلب۔ تسلی۔ کلب۔ صلوات۔ خدا تہٕ جناب زہرا سلام اللہ علیہا یا آباد۔ کٔرِو بیٛاکھ صلوات۔ کلب تسلی۔ کلب صلوات۔ بخش تہٕ بخش تہٕ جمیل جمیل استقامت جواہر۔ کُنہِ رستس منٛز موضوع جمیل ثواب جمیل۔ بخش تم استقامت جواہر۔ سٲری ؤنِو وۄنۍ موضوع رستس جمیل ثواب جمیل۔ صل على محمد. بندگی چھنہٕ فرہنگی۔ جناب زہرا سلام اللہ علیہا تہٕ خانہ دین دنیا آباد۔ تھوٚد پہن چھُ وَنُن موضوع اکرامو، اکرامو، تھوٚد پہن اکرامو۔ تقویٰ چھُ اکرام۔ پٮ۪ٹھ صلوات کٔرِو معظم۔ بیٚیہِ پٔرِو معظم۔ السلام علیکم، دین دنیا آباد۔ بندگی چھنہٕ فرہنگی، بوٗزِتھ پنُن موضوع اکرام۔ تقویٰ چھُ السلام علیکم، دین دنیا آباد۔ بندگی چھنہٕ فرہنگی، یِتھے پٲٹھۍ اکرام۔ تقویٰ چھُ اکرام۔ یُس اکھا کرِ ژےٚ کُن سارٕخ۔ اگر تگہِ ونُن موضوع رس رس، سارٕ خان۔ یُس اکھا سرخم کرِ ژےٚ کُن یِتھے پٲٹھۍ جناب زہرا السلام علیکم دین دنیا آباد۔ یُس اکھا سرخم کرِ ژےٚ کُن۔ مرامو، مرامو، رس رس موضوع مرامو، سوے فیض المراد۔ یا اللہ، شفیع عظمت محمد و آل محمد، شفیع عظمت جناب امیر المؤمنین رحمت للعالمین۔ یا اللہ، یہِ سون ادنا حمد پرُن تھٲوزِ قبول۔ یہِ حٲمدن عزت آبرو مقام بلندی حسنات درجات عطا چھُ کران۔ یا اللہ، یتھ قلیل جماعتس تحت جناب زہرا سلام اللہ علیہا، تمہِ منٛز کٔرزِ بوٚڑ حصہٕ عطا۔ خدایا، تمہِ منٛز کٔرزِ بوٚڑ حصہٕ عطا۔ یِم یور حاجت ہٮ۪تھ آمٕتۍ، تِہنٛدۍ حاجات تھاو روا۔ بلند سوٗزِو اکھ صلوات۔ خدایا، یُس اکھا، سٲری ؤنِو سرخم، کرِ ژےٚ کُن۔ مرامو سُہ فیض المراد۔ اَکہِ بندگی واتس تہٕ دوٚیِم دوٚپ بال تھوٚد پنُن ماز۔ اوتان کی پٲٹھۍ جناب زہرا سلام علیکہ کرِ دُنیا آباد۔ عرشہِ کہِ حُکام گوٚو، عرشہِ کہِ۔ اَتہِ یہِ بندگی چھےٚ واپس تہٕ مقامو عرشہِ کہِ مقام۔ تِکیٛاہ اَنان بجا وٲجِب تہٕ ؤنِو وازو۔ اَنان بجا وٲجِب تہٕ سٲری ؤنِو وازو محمد خان بٔنِتھ احکامو، احکامو۔ بلند آقا۔ خدایا۔ روٗدۍ اَنان بجا وٲجِب تہٕ احکامو بلند آقا۔ جناب زہرا سلام اللہ علیہا کٔرِو دین دُنیا آباد۔ مختصر کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض۔ بے شک تٔتھۍ آیے مبارکس کُن شاید ذٲکرس فکر کہ خالق کائناتن کوٚر اعلان، ما خلقت الجن والانس الا لیعبدون۔ بہٕ نسا کرہا جن و ملک پٲدٕ، مگر یِہُنٛد تخلیق کوٚرُم امہِ باپتھ پٲدٕ کہِ یِم کرن میٲنۍ صلوات پرُن۔ عبادات، اسہِ ما چھُ تھوٚومُت یاد عبادت چھِ فقط نماز؟ اسہِ ما تھوٚومُت یاد عبادت چھِ فقط زکوٰۃ و خمس و ماہ رمضانٕکۍ روزٕ باقٕے چیٖز؟ نہ، بلکہ عبادات چھِ واریاہ قٕسم، یِمو منٛز بہٕ اکھ تُہنٛدِس خدمتس منٛز عرض کرٕ، یو جناب زہرا سلام اللہ علیہا یہِ سون سمن تھایہِ قبوٗل۔ تٔتی کٔرِو ییٖژاہ تۄہہِ ہٮ۪کتھ چھو تیٖتیٛاہ بٔرِو صلوات۔ عباداتن منٛز چھِ واریاہ قٕسم، واریاہ کامہِ چھِ عبادات۔ یتھ متعلق فرمو سٲنۍ آگن جناب امام جعفر صادق علیہ الصلوۃ والسلامن، اگر ہسا کانٛہہ انسان أکِس مومنس، أکِس انسانس اکہِ لقمٕچ یٲری کرِ، أکِس لقمس چھنہٕ ژےٚ تہٕ مےٚ نِش کانٛہہ اہمیت۔ اکھ لقمہٕ کرٕ بہٕ کٲشِر پٲٹھۍ عرض، چھِنا تُلان أسۍ اکھ کٲشِر پٲٹھۍ، اکھ میون اکھ صلوات۔ نہ، فِکر تھٲیزیو عزیزانِ محترم، امام فرماوان، اگر امہِ اکہِ لقمٕچ یٲری کانٛہہ مومنس کرِ، فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، یِہوٚے آسہِ پگاہ سُہ شخص ییٚمِس زن شفاعت کرنہٕ خٲطرٕ آسہِ تیار سون جد رسول خدا۔ یا بیٚیِس جایہِ فرماوان اہل البیت علیہ الصلوۃ والسلام، یحفظ عدة المؤمنین کیحفظ الکعبہ۔ اگر کانٛہہ شخص یژھِ عبادت خدایس منٛز مقام حٲصِل کرُن، فرماوان اہل بیت علیہ الصلوۃ والسلام، اگر کانٛہہ شخص مومن سٕنٛدِس عزتس کرِ رٲچھ، کتھ کرِ رٲچھ؟ یہِ چھا مےٚ دیُن، بہٕ کیٛاہ سا ترٛاوٕ موضوع؟ اگر کٲنٛسہِ ہٕنٛدِس عزتس کرِ رٲچھ، فرماوان اہل بیت، یہِ چھُکھ نہٕ ژٕ أمۍ سٕنٛدِس عزتس رٲچھ کران کینٛہہ، یحفظ الکعبہ، زن چھُکھ خانہ کعبس رٲچھ کران۔ یہِ چھِ عبادت۔ اگر ژٕ پننِس عیالس خٲطرٕ جدوجہد کرکھ، حلال رزق طلب کرکھ، یہِ چھِ عبادت خدا۔ اگر ژٕ زمیٖندٲری منٛز محنت کرکھ، مشقت کرکھ، کٲنٛسہِ ہٕنٛدِ بیرِ، کٲنٛسہِ ہٕنٛدِس حقس زاگکھ نہٕ، یہِ چھِ عبادت۔ حتیٰ کہ روایتن منٛز چھِ فقہ اہل بیت علیہ الصلوۃ والسلامس منٛز، اگر کانٛہہ یہِ حلال رزق، یعنی کٲشرِس منٛز کران زمیٖندٲری کران کران، کانٛہہ شخص مرِ، حلال کمٲے کران کران کانٛہہ شخص مرِ، اہل بیت فرمان دپان، یہِ تہِ چھُ شہیٖد۔ صلوات پرُن۔ لہذا ییٚمہِ ساتہٕ تہِ بہٕ عبادت چھُس بوزان، میون ذہن چھُ فخر گژھان، منسلک نماز، زکوٰۃ، خمس، روزٕ، حج، نہ، یِتُے یوت چھَنہٕ عبادت۔ نہ، عبادت چھَنہٕ یِتُے یوت۔ اگر ژٕ کٲنٛسہِ ہٕنٛدِس حقس منٛز گوٲہی دِکھ، صحیح گوٲہی دِکھ، یہِ چھِ عبادت۔ یہِ اگر ژٕ کٲنٛسہِ ظُلم وٕچھکھ گژھان، تتھ پٮ۪ٹھ کھپھ کرکھ، یہِ چھِ عبادت۔ صلوات پٔرِو تیٚلہِ۔ یا وَسہِ تہِ جناب زہرا سلام اللہ علیہا، سیرت اہل بیتس پٮ۪ٹھ پکنُک کٔرۍ اَسہِ توفیق عطا۔ بہٕ سوزو اکھ صلوات۔ بے شک چھِ عبادات واریاہ، بے شک چھِ اقسام واجب عبادت، مگر عبادتو منٛز یۄس ساروی کھۄتہٕ برگزیدٕ تہٕ اعلیٰ عبادت چھِ، سۄ چھِ صلات، سۄ گٔے نماز۔ سۄ گٔے نماز، یۄس تمام عبادتن ہُنٛد جد، تمام عبادتن ہُنٛد سِل، یعنی تمام عبادتن ہُنٛد بُنیاد یۄس عبادت چھِ، سُہ فرماو رحمت للعالمین، الصلاة عمود الدین، یہِ نماز چھِ دیٖنُک ستوٗن۔ ییٚلہِ العیاذ باللہ، ثم العیاذ باللہ، اگر ستوٗنسٕے گڑبڑ آسہِ، عمارت ڈلیا؟ سٲری کٔرِو عمارت ڈلیا؟ نہ، اوے پیوان انجینئر ونُن، یُس یہِ ستوٗن چھُ، یہِ گژھِ آسُن صحیح تہٕ سٲلِم۔ ییٚلہِ ستوٗن آسی صحیح، تیٚلہِ چھِ چٲنۍ عمارت صحیح۔ فرماو رحمت للعالمین، الصلاة عمود الدین، یۄس یہِ چٲنۍ نماز چھِ، یہِ چھِ دیٖنٕچ تھم، دیٖنُک ستوٗن۔ اگر ژےٚ أتھۍ گڑبڑ اوسُے، سٲری ؤنِو۔ تۄہہِ ما چھو تھکاوٹ تُہنٛدِ صلوات پرنہٕ تام؟ یقیناً موضوع گرم تہِ چھُ، خدا تعالیٰ تعالیٰ سلام رٔکھِنو تۄہہِ دیٖن دُنیا آباد۔ تَوَے کَرنٲوۍ مےٚ پَتھ بنٛد۔ مےٚ دوٚپ، السلام علیکم، دیٖن دُنیا آباد۔ بس۔ دَپان، خۄدایا، وۄنۍ دِتم توفیق۔ گۄڈٕنیُک دُعا دِتم صحیح تسلیٖم قلب۔ خۄدایا، سارنٕے عبادتن، بُنیاد تہِ چھِ اِنسان سٕنٛدِس دِلس پٮ۪ٹھ۔ یِژھ نیت آسٮ۪س، تیُتھ میلٮ۪س اَمیُک اجر۔ اَوَے ذاکر وَنان، یا اللہ، گۄڈٕ کر تہٕ مےٚ گۄناہ گارس مہربٲنی، نظرِ رحمت کیٛاہ کرتن؟ دِل کرتن صحیح، دِل کرتن قلبِ سلیم۔ کیٛازِ؟ اَتھ منٛز چھُے بغض تہِ، اَتھ منٛز چھِ عداوت تہِ، اَتھ منٛز چھِ حسد تہِ، اَتھ منٛز چھِ اَپُز تہِ، اَتھ چھِ مومنیٖنن ہٕنٛدِ خلاف سورُے یہِ بغض، سورُے یہِ کدوٗرت چھِ جمع گٔمٕژ کَتھ منٛز؟ میٲنِس دِلس منٛز۔ اَوَے چھُنہٕ مےٚ عبادتس تہِ لطف یِوان، اَوَے چھُنہٕ مےٚ کُنہِ کامہِ لطف یِوان۔ اَوَے ذاکر گۄڈٕنیُک دُعا منٛگان، یا اللہ، دِتن صحیح تسلیمِ قلب۔ خدایا، مےٚ گۄناہ گارس کر تہٕ یٲری، میون دِل بناوتن قلبِ سلیم، یُتھ بہٕ راتس چٲنۍ عبادت کرٕ۔ نہ فکر چھا حض مےٚ کُن؟ یعنی گۄڈٕ کرتن تطہیٖر دِتہٕ میٲنِس دِلس، ییٚلہِ دِلہٕ منٛز اَپُز نیرِ، ییٚلہِ دِلہٕ منٛز عداوت نیرِ، ییٚلہِ دِلہٕ منٛز بغض نیرِ، ییٚلہِ دِلہٕ منٛز حسد نیرِ، اَتھ یی نوٗرِ خۄدا، اَتھ منٛز نیرِ نوٗرِ اہلِ بیت۔ سۭتۍ یِوان بخشتم استقامت جوٲہِر۔ کیٛازِ دِل آسہِ صحیح سالم، اَمہِ خٲطرٕ چھِ پتہٕ عبادت خٲطرٕ کینٛژن اعضاہن ہٕنٛز ضروٗرت۔ پتہٕ گژھِ نا جسم تہِ آسُن صحیح تہٕ سٲلِم۔ دپان خدایا، دِلس سۭتۍ سۭتۍ پتہٕ کرتم نظرِ رحمت، یہِ میون جسم تہِ کرتن اَمہِ خٲطرٕ تیار، یُتھ یہِ راتھ دۄہ چٲنِس بارگاہس منٛز عبادت خٲطرٕ تیار آسہِ۔ یۄس یہِ بندگی چھِ، یہِ بندگی چھِ خالق کائنات سٕنٛز رضایت۔ یہِ چھِ خالق کائنات سٕنٛز احکامن ہٕنٛز حیاتی۔ خدایا، بہٕ انہٕ ہا راتھ دۄہ بجا، اما ژےٚ ووٚنُتھ پانے کہِ تقویٰ تہٕ پرہیزگٲری چھِ معیار۔ یوٗتاہ ژےٚ تقویٰ آسی، یوٗتاہ مےٚ پرہیزگٲری آسہِ، تیوٗتاہ چھُ خالق کائنات اتھ عبادتس چٲنِس ژےٚ اجر عظیم عطا کران۔ صلوات۔ اکھ گوٚو یہِ، مےٚ گژھِ روزُن شیطان تہِ رٲضی، مےٚ گژھِ روزُن جنات تہِ رٲضی۔ اکھ گوٚو یہِ، بیٛاکھ گوٚو مےٚ شیطانس وَنہِ مےٚ نہ حض چھُنہٕ ژےٚ سۭتۍ۔ أکِس چھا مےٚ کُن بچس عرض کران، ووٚنمُت صلوات اکھ پٔرِو۔ خدا تہٕ جناب زہرا سلام علیکہ دین دنیا آباد۔ اکھ صلوات اکھ پٔرِو۔ اکھ مثال کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، بس توضیح تنہا۔ ییٚلہِ مولا حسین علیہ الصلوۃ والسلامن اعلان کوٚر، مےٚ ہسا چھُ مدیٖنہٕ ترٛاوُن، مےٚ سۭتۍ کُس یِیہِ؟ سٲری چھِ حض ییٚتہِ ہُنٛد موضوع، أمۍ مےٚ سۭتۍ کُس یِیہِ؟ یا حسین علیہ السلام، ژےٚ کیٛاہ چھُے کرُن؟ مےٚ حض چھُ دیٖنٕچ بقا باپتھ نیرُن۔ دوٚپُس، أسۍ کیٛاہ دِمو؟ دَپان، سٲری لُکھ درٛاے، ساسن منٛز گٔے جمع۔ ییٚلہِ جنابن خطبہٕ دیُت، دوٚپنکھ، وارٕ بوٗزِو، حلال چھُو تی، یہِ میٲنۍ جدن حرام چھُ؟ حرام چھُو تی، یہِ میٲنۍ جدن حرام چھُ؟ رس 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 لٔگۍ یِم واپس۔ دوٚپ حض، نہ حض، أسۍ حض کرو ہۄژروُن کیٛاہ تہٕ بہٕ تہِ تھاوو رٲضی، ژٕ تہِ تھاوو۔ مولا حسین چھُ دَپان، مےٚ چھِنہٕ یہِ تہِ ضوٚرتھ۔ اوٚتام ٲسۍ ساسن منٛز درٛامٕتۍ، نتیٖجہٕ کیٛاہ درٛاو؟ مشہوٗر رِوایت چھِ، 72 پٮ۪ٹھ 110 نفر روٗد کَس سۭتۍ؟ مولا حسین۔ کیٛازِ؟ حقس پٮ۪ٹھ روزُن چھُ واریاہ سخت۔ اتھ منٛز یِن مُشکِل۔ مُشکِل کیٛاہ؟ اتھ منٛز چھُے ژےٚ پنُن سر دیُن، مگر حق چھُ یی۔ اگر ژٕ حقس پٮ۪ٹھ روزکھ، اتہِ چھُے سر دیُن، مگر ژےٚ چھُے نہٕ کھوژُن مےٚ گژھِ سر، ژےٚ چھُے خۄش روزُن مےٚ ہیٚیہِ مَتہِ جنابِ فاطمہ زہرا۔ ہاں، تتھ پتہٕ بٔنۍ تَلے دُنیاہُک مال، ژٕ مہٕ ژھانٛڈ دُنیاہُک مال، ژٕ ژھانٛڈ سُہ مال کہِ ژےٚ گژھی پانہٕ مَتہِ ہِنٛدۍ جنابِ فاطمہ۔ خدایا شفیع جناب زہرا سلام اللہ علیہا، اسہِ گۄناہگارن کر اہلِ بیتن ہٕنٛدِس سیٖرتس پٮ۪ٹھ پکنُک توفیق عطا۔ سوزُن بلند اکھ صلوات۔ یُس اکھا کرِ ژےٚ کُن سر خم، سُے چھُ فیض پنُن مُراد۔ خدایا، ییٚمہِ تکبرُک، ییٚمہِ غروٗرُک، چاہے سُہ دولت، چاہے سُہ اولاد، چاہے سُہ بیٚیہِ کُنہِ تہِ تکبر آسٮ۪س، یہِ تکبرُک سر اگر چٲنِس دروازس پٮ۪ٹھ پتھر ترٛووُن، خدایا، بے شک ژےٚ کوٚرُتھ تٔمِس عظیٖم تہٕ اعلیٰ مقام۔ صلی اللہ۔ مولا سٕنٛدۍ نٲدۍ دوٚیِم ترٛیٚیِم دٲری أمِس، ییٚمِس کۄٹھٮ۪ن پٮ۪ٹھ بنہِ بیوٗن، سُہ یی کۄٹھٮ۪ن پٮ۪ٹھ بُلند سوٗزِو پننہِ پننہِ صحت سلامتی اکھ صلوات۔ خدایا، کٔرِتھ تعارُف، ہٲوِتھ تہٕ اسلاما، اسلاما، خدایا، کٔرِتھ تعارُف، اسلاما، ہٲوِتھ۔ خدایا، کٔرِتھ تعارُف، اسلاما ہٲوِتھ۔ معبودا، کٔرِتھ تعارُف، اسلاما ہٲوِتھ۔ یُس یُس مولٲیی مجلس منٛز، مےٚ چھُ یقیٖن پرٛٮ۪تھ اکھا مُژرایہِ پنٕنۍ زبان از سرو گاہہِ نہٕ واقعہٕ۔ دپان بیٚیہِ ؤنِو اَسہِ جناب زہرا کرو دیٖن دُنیا آباد۔ محبو کٔرِتھ تعارُف، اسلاما ہٲوِتھ۔ از سرو گاہہِ نہٕ واقعہٕ۔ خدایا معبودا، تِم روٗدۍ رگو پاے، ہورُکھ دما، ہورُکھ دما، تِم روٗدۍ رگو پاے ہور۔ کس کس جناب زہرا سٕنٛز اُمید، یُس یُس آمُت سُہ سُہ تُلہِ اَتھٕ تھوٚد، مےٚ سۭتۍ وَنہِ عزت تہٕ آبرو، لوٚب تِمو عزت۔ کیٛازِ وَنہٕ خدایا، شفیع چھِ عزت عطا کرن واجیٚنۍ خاتوٗنِ جنت فاطمہ زہرا، یُس یور آمُت حقیٖرس سارنٕے ہٕنٛدۍ حاجات روا۔ کس کس عزت ضوٚرتھ، حاجت ترٛایہِ پننِس آقس برونٛہہ کنہِ، دیٖنہٕ دُنیہکِس پادشاہس برونٛہہ کنہِ عزت تہٕ آبرو، لوٚب تِمو عزت۔ کوٚت گژھو؟ دندانو ؤنِو۔ یہِ چھُ جناب زہرا سلام، میٲنِس پرنس کُن وٕچھزیو نہٕ۔ مےٚ چھَنہٕ لیاقت، اما یہِ چھِ سۄ مجلس، یہِ چھِ تَس جناب سٕنٛز مجلس۔ اللہ اکبر۔ یۄس جنابس خداین عزت چھُ عطا کوٚرمُت، اما یُس تس دامنس تھپھ کران، تٔمِس تہِ عزت۔ کٔرِو آلو۔ أسۍ تہِ آمٕتۍ چھِنا خدایا۔ یس یس وۄمید آسیو سون ودان ودان۔ خدایا، یِم روٗدۍ رگو پاے، ہورُکھ دما ہور اوس۔ ییٚتہِ نیرو سٲری باعزت تہٕ باآبرو، عزت تہٕ آبرو، تِمو یہِ ذات۔ زہرا کٔرِن یہِ رستس وَدُن قبوٗل۔ فقیٖرس سان کٔرِن یتھ قومس عزت تہٕ آبرو عطا۔ اکہِ لٹہِ تِہنٛدِ باپتھ کم یِم وٕنکیٚس سٲنِس دعاہس محتاج چھِ۔ اللہ اکبر۔ کینٛہہ بیٚنہِ تِم یِم وٕنکیٚس بایو بایو کران چھِ۔ اللہ اکبر۔ کینٛہہ ماجہِ تِم یِم وٕنکیٚس پوٚترو پوٚترو کران چھِ۔ اما عزادارو، اکہِ لٹہِ حض تِہنٛدِ باپتھ، اکہِ لٹہِ تِہنٛدِ باپتھ۔ خدایا، یِم روٗدۍ رگو پاے، ہورُکھ یِمن مظلوٗمن ہٕنٛدِ باپتھ تُلِو سٲری اَتھٕ کھوٚر، عزت تہٕ آبرو تِمو یہِ ذات۔ یِمو جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ اوٚن تشریٖف، تِم نیرنا خٲلی۔ عزادارو، کیٛاہ وَنہٕ وۄنۍ أسۍ، کیٛاہ وَنہٕ یِمن کورِ مالٮ۪ن؟ چھا کانٛہہ حاجت منٛدا یُس آلو کرِ جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ یِتھ آگس پننِس امیر المومنینس؟ اَسہِ تہِ چٲنی وۄمید چھِ آگس۔ بہٕ کرٕ أکِس أکِس آلو، یس یس وۄمید جناب زہرا سٕنٛز، سُہ سورُے گژھان عزت تہٕ آبرو۔ رحمت ماولی ذات۔ بس، بس، بس۔ زُہا کوٚرُکھ قربان۔ آ خلقو، یِم روٗدۍ رگو پاے، ہورُکھ دما ہورُکھ۔ عزادارو، تیٚلہِ وَنو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَتھ دروازَس پٮ۪ٹھ فقیٖر چھُ یِوان، یِتھ پٲٹھۍ اَتھ دروازَس پٮ۪ٹھ گداگر چھُ یِوان، أسۍ تہِ وَنو، رحمت ماولی ذات۔ وۄنۍ کیٛاہ دِمو؟ اَمہِ وَدنٕچ مٔزوٗرۍ دِیِو جناب فاطمہ زہرا سلام اللہ۔ اگر ہیٚچھنٲے، ییٚلہِ ہا یَتھ دروازَس پٮ۪ٹھ ٲسِو یِوان، یِتھَے پٲٹھۍ ٲسۍزیو منٛگان۔ بیٚیہِ وَن۔ سلام قبول کٔرِو یا اللہ۔ چھَنہٕ تۄہہِ تکلیٖف گژھِ عزادارو، بہٕ وَنو دُعا مدرس۔ آز چھُ روزِ جمعہ، آز چھُ روزِ جمعہ۔ أسۍ کرو سُہ روزِ جمعہ یاد، ییٚمہِ ساتہٕ حضرت زہراہس اکھ اکھ اوس پہلوَس کٮ۪تھ۔ اللہ اکبر، عزادارو، اکھ اکھ اوسُس پہلوَس پٮ۪ٹھ۔ مےٚ چھُ یقیٖن وَدنٕچ آواز گژھِ۔ اکھ اکھ اوسُس پہلوَس پٮ۪ٹھ۔ نہ یِمن جوانن کورِ مالہِ نہ وَنہٕ۔ اکھ اکھ اوسُس پہلوَس پٮ۪ٹھ۔ اللہ اکبر، راوی روایت کران، بیٛاکھ اکھ اکھ اوسُس۔ وَنان عزادارو، وَنان عزادارو۔ بیٛاکھ اکھ اکھ اوس، بیٛاکھ اکھ اوسُس روے انوارس پٮ۪ٹھ۔ اللہ اکبر۔ گۄڈٕنیُک سزا دیُتُن کوترا۔ ہے، مےٚ نا بَریے وُنہِ زَربہِ دروازٕ۔ ہے، کوترا، مےٚ نا وٲتۍ وُنہِ زَربہِ دروازس تام۔ بیٛاکھ حالت دیُتُس کوترا۔ ہے، وُنہِ ہا چھُ بہٕ تَمہِ تَپنیُک نِشانہٕ ظٲہِر۔ ؤلِو، ؤلِو، یِیِو تُہۍ جناب زہراہس نِش۔ عرض کٔرٕس، یا زہرا، أسۍ چھِ چٲنِس غریٖبس وَدنہِ آمٕتۍ۔ أسۍ چھِ چٲنِس مُسافِرس وَدنہِ آمٕتۍ۔ یا زہرا، ژٕ وٲژ ژٕ کربلا، ژٕ وٲژ ژٕ کوفہٕ۔ آز کتہِ چھکھ؟ آز چھکھ زندانہِ شامس منٛز۔ یا زہرا، أسۍ چھِ آمٕتۍ چٲنِس حسینس وَدنہِ۔ یس یس حاجتس سُہ وَنہِ، آ محب اللہ، یِم روٗدۍ رگو پاے ہورو۔ یس یس شوق کربلا گژھنُک، یس یس شوق شام گژھنُک، یس یس وۄنۍ اَتھٕ تُلِتھ اعلان کرو، محبت معاویہ۔ یا روزِ جمعہ، روزِ جمعہ، انشاءاللہ ساری وقت دعا۔ محبت معاویہ۔ السلام علیکم۔ یا اللہ۔ کتہِ نیرو ییٚتہِ أسۍ واپس؟ کیازِ؟ چھُنہ وقت۔ آ محبوب۔ واللہ، اتھ چھُ روزِ جمعہ۔ سُے وقت چھُ، ییٚمہِ ساتہٕ جناب زینبس چھُ مندرن گوٚمُت شام۔ دعا چھِ کران، اللهم تقبل منا إنك أنت السميع العليم۔ خدایا، یہِ میٲنۍ قربٲنی کٔرۍ زِ قبوٗل۔ یا زینب، کۄس قربٲنی؟ اَبدان باین ہٕنٛز قربٲنی۔ کۄس قربٲنی؟ شیر خان علی اصغرٕنۍ قربٲنی۔ اما وٕنکیٚس کیٛاہ پَرُن؟ خدایا، یہِ میٲنۍ ژادر تہِ قربان۔ اما عزادارو، ؤنِو، ؤنِو، یہِ چھُ احسان جناب زینب سلام اللہ علیہا سُنٛد۔ یَتھ برکت خدا اَسہِ تہِ کَرِ عزت سان برونٛہہ عطا۔ آ محبوب، یِم روٗدۍ رگو پاے ہورو۔ یِمو اہلِ بیتن ہٕنٛدِس دروازس پٮ۪ٹھ یِتھ رضایہِ اہلِ بیت۔ خدایا، جناب زہرا سلام گژھِ پاس۔ یُس یور آمُت، ییٚتہِ تہِ مومن دوستدارانِ اہلِ بیت، تِمن کر عزت تہٕ عٲبِر واتان۔ فرماوان، وارٕ پوٗزتو مولا سون چھُ رازدار، احد سون چھُ رازدار، سلام معنی من کل۔ مطلع الفجر حتی مولا سون چھُ رازدار، أمر سلامنا من كل۔ سون لٔگۍ مثال۔ قرآن چھُنا کہِ یۄس یہِ راتھ چھِ، خیر من الف شہر، ساسو رٮ۪تو کھۄتہٕ افضل سۄ راتھ، یتھ رٲژ ناو چھُ شبِ قدر۔ خدا تہٕ جناب زہرا کٔرِو زندگی آباد۔ اما ذاکر ونان بہٕ ونے، یِم 83.5 ؤری سنان چھِ، یِمن 83.5 ؤریو کھۄتہٕ چھے افضل سۄ راتھ، یتھ رٲژ منٛز ژٕ بیدٲری کرکھ، عبادت کرکھ، سۄ راتھ چھے افضل۔ اما ذاکر ونان، یہِ شبِ قدرِ ہٕنٛز رٲژ، یۄس یہِ لیلۃ المبارک چھُ، یۄس یہِ شبِ قدر چھُ، یہِ شبِ قدر چھُ راتہٕ کٮ۪ن ژۄن پہرن اکُے ذِکر پران آسان، یۄس ژےٚ 83.5 ؤرین ہٕنٛدۍ ثواب عطا چھے کران۔ یہِ کتہِ اَنہِ ثواب؟ ذاکر ونان، مولا سون رازدار۔ امہِ شبِ قدرِ ہُنٛد مراد چھُ آب سون امیر المومنین۔ مولا سون رازدار، أمر سلامنا من كل۔ کُس کُس یژھان، کُس کُس یژھان؟ شبِ قدر عظیم رات۔ اتھ شبِ قدر منٛز عبادت۔ حتیٰ کہ بیاکھ روایت چھِ، ییٚلہِ ہسا جناب زہرا سلام اللہ علیہا پہچان، تٔمی پہچان شبِ قدر۔ یعنی شبِ قدرِ یُس خالق کائناتن عزت تہٕ آبرو چھُ کوٚرمُت عطا، سُہ چھُ از وجود مبارک جناب فاطمہ۔ صلوات۔ محمد حکمت وار بوزتو، کٔرِتھ محمد حکمت، دارالسلام بجات دار۔ کُس کُس مولوی مےٚ سۭتۍ وَنہِ ساقی کوثر چھُم یہِ دُنیا یہِ جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ آمین۔ جناب ووتمُت درٛاو سُے دروازٕ۔ کُس دروازٕ؟ یُس مُژروو خالق کائناتن، تمہِ پتہٕ مُژروو پانہٕ جناب رسول خدا۔ کیٛاہ کوٚرُن اعلان؟ من كنت مولاه۔ کیٛاہ فرمووُن ولایت علی ابن چھُ آخرت کہِ عذابٕچ دِوان۔ پگاہ تہِ جناب زہرا سلام اللہ تٔمِس مولا سٕنٛدٮ۪ن غلامن سۭتۍ محشوٗر۔ قبرِ ہُنٛد عذاب کِتھ پٲٹھۍ گژھِ تٔمِس؟ وَن حظ مولا سٕنٛدۍ لول بیٚیہِ اَکہِ لَٹہِ۔ بہٕ حظ وَنے تۄہہِ، تٔمِس کیٛاہ گژھِ قبرِ ہُنٛد عذاب؟ ییٚمِس نکیٖرینو برٛونٛہہ زیارت یی آبِ امیٖرا۔ اکھ روایت کر تُہنٛدِس خدمتس منٛز عرض۔ پگاہ تہِ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ پننہِ پننہِ صحت تہٕ سلامتی باپتھ سوٗزِو بڑِ پننہِ صلوات۔ ؤنِو اکھ صلوات۔ بس ووٚنمو۔ اکھ روایت، شیخ عباس قمی علیہ رحمہ فرماوان، ییٚلہِ تہِ کٲنٛسہِ قبضِ روح چھُ گژھان، فِکر چھا مےٚ کُن موضوع، یُس مےٚ وقت دیُتُکھ نا، بہٕ کرٕ انشاءاللہ تٔتھۍ منٛز مۄختصر، تُہۍ ہیٚزیو نہٕ غم کینٛہہ۔ مسجد بڑن میٲنۍ استاد، بہٕ دِمہٕ دٲرِتھ سُمرے، خۄدا تھٲوِن یِمن جنابن سایہِ موجوٗد، تُہۍ بِہِو سلامت۔ شیخ عباس قمی ونان، پرٛٮ۪تھ أکِس ییٚمہِ ساتہٕ قبضِ روح چھُ گژھان، خاص کر مولا سٕنٛدِس غلامس، حضرت عزرائیل چھُس واتان۔ ییٚلہِ حضرت عزرائیل چھُس واتان، نظر چھُ کران حضرت عزرائیل، ییٚمِس قبضِ روح آسٮ۪س کرُن، اگر شانس پٮ۪ٹھ وٕچھس بِہِتھ آقا امیر المومنین علیہ الصلوۃ والسلام، تیٚلہِ چھُس قرآن ونان، "سلام علیکم۔" تیٚلہِ چھُ حضرت عزرائیل أمِس شخصس کران سلام، ییٚمِس قبضِ روح آسٮ۪س۔ نتہٕ چھا حضرت عزرائیل علیہ الصلوۃ والسلام سلام کرن وول؟ کیازِ؟ کیازِ؟ شانس پٮ۪ٹھ چھُس آقا امیر المومنین۔ کیٛاہ چھُے کرُن؟ قبضِ روح چھُم کرُن۔ کینٛہہ نہ چھُنہٕ، فرمایا، "ارفق بہ"، أمِس کر قبضِ روح، مگر أمِس گژھِ باسُن قبضِ روح نیرُن تیُتھُے زن آسہِ ماجہِ ہُنٛد شیٖر چٮ۪وان۔ اوے وَنان خداوند کریم، "فتمنوا الموت ان کنتم صادقین"۔ اگر تُہۍ پٔزۍ چھِو، تیٚلہِ کٔرِو موتُک تمنا۔ کَمہِ موتُک تمنا؟ کَمہِ موتُک؟ شانس پٮ۪ٹھ گژھِ آسُن امیر۔ یِم 56 پڑاو چھِ اَسہِ وقتِ احتضار پٮ۪ٹھٕ قیامتس تام چھِ 56 پڑاو اَسہِ کرٕنۍ طے۔ کٔژ پڑاو؟ 56 جاین لگہِ حساب، 56 جاین آسن نکیر و منکر۔ یِم 56 جایہِ گژھن آسان بمت امیرن۔ اَتہِ ہٮ۪مو بیٚیہِ بہٕ زبان۔ مہمو کٔرِتھ احمد حُکمت دارالسلام بجاس دار۔ ساقی کوثر چھُم اِذنِ ولایت۔ بس۔ تُہۍ کیٛاہ وَنان؟ ییٚلہِ بہٕ اَتھ دروازَس پٮ۪ٹھ واتہٕ، اَتہِ گژھٮ۪م سوال، "فابتغوا الیہ الوسیلہ"۔ وَلو، ژےٚ چھُے سۭتۍ۔ سُہ مۄکلٲیی ییٚتہِ۔ بہٕ کَرٕ پنٛنِس پانَس نظرا، عملہ آسٮ۪م نہٕ تِژھ کٔرمٕژ۔ آ خدایا، شفیع اہل بیت اطہار، جایہِ جایہِ گژھٮ۪س تِہُنٛد شفاعت نصیب۔ جناب زہرا سلام علیہ چھُ وعدٕ کوٚرمُت بابس سۭتۍ، بابا، حسین سُنٛد ودوُن، اللہ اکبر۔ یہِ کوٚت گژھِ؟ عزادارو محمد رسول، بس زٕ ژور جملہٕ۔ خدا محمد علیہ کُنہِ غمس منٛز سوائے غمِ اہل بیت۔ بابا، میٲنِس حسینس ودن وول کوٚت گژھِ؟ یا زہرا، تمیُک حق چھُ تۄہہِ۔ بابا، ادٕ بہٕ کتہِ اژے جنتس؟ یا زہرا سلامت کیٛازِ؟ یوٚتام نہٕ پننِس غریٖبس وۄدُن لوگُن۔ تُلِو اَتھ، تُلِو اَتھ کُن موضوع، تُلِو اَتھ حضرت زہرا سُنٛد برکت۔ اللہ اکبر۔ بہٕ دَپس خۄدایا، آز کر تہٕ سانٮ۪ن دادٮ۪ن دوا۔ نہ عزادارو، یہِ چھُ مِصرٕ تُہُنٛد، یہِ چھُ تۄہہِ وَنُن۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ذاکرن ووٚن، کیٛاہ بہٕ وَنو زُو اَکھ وَنہٕ، حضرت زہرا تٔمۍ دیٖن دُنیا آسان۔ وٕچھِو رَس، یُس یہِ بٮ۪مار چھُ، بٮ۪مار دار چھُ، نہ تکلیف گژھِ کانٛہہ، اگر پننہِ جایہِ روزن یہِ سادٕ۔ دَپوس خۄدایا، دادٮ۪ن دوا آز کر تہٕ سانٮ۪ن۔ اَمہِ ورٲے ووٚن وازو اَتھ وَدنَس، خۄدایا، آز کر تہٕ سانٮ۪ن دادٮ۪ن۔ ہے، ییٚتہِ چھا کانٛہہ بٮ۪مارا، بٮ۪مار دارا، یَس أسۍ وَنہِ یہِ حضرت زہرا سٕنٛدِ ناوٕ، خاتوٗنِ محشر و شفیع چھِ۔ ؤلِو تَتھ پہلوِ مُبارکَس کَروس لیلہٕ، یَتھ پہلوِ مُبارکَس تھپھ کٔرِتھ اوس وَنان، پوترو، مےٚ ما وُنہِ ضربہِ دروازس آنگٲے موج۔ أکِس أکِس جوانس آلو شفیع چھِ۔ حضرت زہرا کٔرِو یہِ وطن قبوٗل۔ شفیع چھِ۔ بلا فقیٖر چھا مجلِس منٛز؟ مےٚ نہِ امام حسین ناو خاک۔ کۄس پۄٹھٕ موج تٔمِس یاد ذٲکرس؟ اللہ اکبر۔ کۄس پۄٹھٕ موج تٔمِس یاد ذٲکرس؟ ودان جناب زہرا سٕنٛدِ پوترٕ دار۔ یۄس گٔے کربلا۔ یۄس گٔے کربلا۔ جناب۔ پوترٕ دادِ جناب۔ یۄس گٔے کربلا، پوترٕ دادِ جناب۔ یقین، یُس ییٚتہِ کورِ مول آسہِ، یُس ییٚتہِ پۄپھٕ مول آسہِ، یہِ زنان ؤنِو خاک۔ بنٲیِتھ کربلا پوٚت رِجلو۔ ودان ییٚلہِ کران کٔرِتھ۔ اللہ اکبر۔ ودان ییٚلہِ کران کٔرِتھ خاک۔ ودان پوترو۔ بہٕ کتہِ کتہِ ودے حسین۔ یۄس گٔے پوترٕ میٲنۍ کربلا جناب۔ ودان ییٚلہِ کران کٔرِتھ۔ ودان ییٚلہِ کران کٔرِتھ خاک۔ اللہ اکبر۔ بس یِتھے ووٚنُس، اَتھ چھُس مُصیٖبت۔ حضرت زہرا کربلاہس منٛز خاک بسترس پٮ۪ٹھ ودان۔ مےٚ گژھِ یہِ بوٚڑ دۄہ پتہٕ۔ اما از کس؟ از چھُ بٮ۪مار زٔنجیٖرٕ لاوان۔ کُس بٮ۪مار؟ یا واریاہو بٮ۪مار دارو کوٚرُم التماس۔ بیٚیہِ چھِ مدِ نظر بٮ۪مار یِم مِشروان یَتھ کُن واسُن۔ احمر گوٚو۔ کُس بٮ۪مار؟ یَس ٲسۍ زٔمیٖن بار۔ اکھ بٮ۪مار وجہ ساتھ پننہِ جایہِ۔ مرگو یَس ٲسۍ زٔمیٖن باران۔ اُستخان پھٕٹرٲومٕتۍ۔ ییٚمِس یہِ سوال پننِس پتہٕ چھُ، ییٚمِس ییٚمِس شوق شام گژھنُک، یہِ گوٚو جناب زینبٕنۍ پننہِ جایہِ تُلِو نَیہِ، بہٕ وَنہٕ وارٕکۍ ارسلو، ییٚلہِ وُچھ بہٕ۔ تَس سارِوٕے پَتھر کُن گژھُن۔ بس یِم چھِ أمِس سۭتۍ کران، بس یِتھَے۔ بیمارِ کربلا پٲٹھۍ بٔڑ بیمارِ کربلا۔ اللہ اکبر۔ آ، بیمارِ کربلا سۭتۍ آو شہادت زینب۔ آ۔ ییٚلہِ مرگن مول حضرت زینب سلام اللہ علیہا۔ ناد دیُت أمۍ بیٚنہِ اُمہِ کلثوم۔ دوٚپنَس، بیٚنہِ، مہٕ ژھانڈ مرگن کانٛہہ تہِ۔ حضرت زینب ونان، مےٚ ہسا درٛاو تَمہِ وقتہٕ تکلیف۔ ہے، ییٚتہِ کۭژاہ پستہٕ ؤسۍ جوان۔ ییٚتہِ کۭژاہ بیمار، ییٚتہِ کۭژاہ بیمار جوان۔ اگر نہٕ تکلیف گژھِ، بیماری کربلا۔ یۄس آے سٕنٛدِ دوران پھُٹرومُت۔ وَلہٕ فقیٖر مےٚ دیُت خاک اِمام حُسین ناو۔ ییٚمۍ وُچھ بٲے بانٕچ اَرسَن۔ اَوا جناب زینب کیٛاہ وَنان؟ اللہ اکبر۔ خدایا، شفیع شاہ علی مرتضیٰ سُنٛد ٹٲٹھ کوٗر۔ سانہِ کورِ کٔر بہشت آباد۔ ییٚمہِ قومچہِ کورِ کٔر بہشت آباد۔ بیمارِ کربلا سٕنٛدِ دۄچھہِ۔ ییٚمہِ وُچھ اَسہِ کانٛہہ درد دِلا روٗد نہٕ بیٚیہِ۔ مےٚ چھُ یقیٖن، یہِ چھُ مولہ۔ ییٚمِس زانٛہہ آسہِ ووٚتھمُت، سُہ تہِ وَنہِ۔ پَتہٕ چھِ حضرت زینب وَنان، بیٚیہِ۔